باغہٕ منٛز اوس ژوٚلمُت لۄکچارَس منٛز۔ پَتہٕ اوس یہِ گوٚمُت مَنہِ گام أکِس کرٛالَس نِش۔ اہن حظ۔ مَنہِ گام گوٚمُت أکِس کرٛالَس نِش۔ دَپان، ییٚمہِ ساتہٕ سا أمۍ کرٛالَن کوٚنٛد لٲج، أمۍ رحمان صٲبَن دوٚپنَس، "بہٕ دِمَے اَتھ نار۔" أمۍ دوٚپنَس، "اَدٕ کیٛاہ دِس۔" اچھا۔ یہِ حظ ژاو اَتھ منٛز، أمۍ دیُت پٔتۍ کِنۍ پانَس نار۔ گۄڈٕ ژاو کوٚنٛدِ منٛز، یہِ بیوٗٹھ کوٚنٛدِ منٛزٕے۔ کرٛال بہریو نہٕ ستن ٲٹھن دۄہن کوٚنٛد کھولنَس۔ کِہیٖنۍ۔ دوٚپُن، "ہے، یہِ آسہِ موٚمُت مےٚ۔" وۄنۍ ییٚمہِ ساتہٕ أمۍ ستہِ دۄہہِ یا ٲٹھِ دۄہہِ کوٚنٛد کھوٗجِن، یہِ وٕچھُن اَتہِ گُلہِ گُلاب ہیوٗ تہٕ بۄن تہِ وٕچھُن زبردست رنٛگَس منٛز۔ تٔمۍ تُل تہٕ کوٚرنَس سجدٕ۔ تٔمۍ تہِ بنوو پَتہٕ یہِ رہبر۔ پَتہٕ ییٚلہِ أمۍ السلام علیکم۔ السلام علیکم ورحمۃ اللہ۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو حظ؟ مےٚ حظ ناو محمد یوسف دانترے۔ محمد یوسف دانترے۔ تہٕ تۄہہِ کیٛاہ چھُو پانَس؟ مےٚ حظ ناو عبدالرحیٖم ڈار۔ عبدالرحیٖم ڈار۔ نٲیِد خے سوناواری روزان، سوناواری سُمبل نٲیِد خے روزان۔ تَتہِ پٮ۪ٹھ چھِو تُہۍ یور آمٕتۍ؟ تَتہِ پٮ۪ٹھ چھِ یور آمٕتۍ۔ تہٕ جناب، تُہۍ کَتہِ چھِو روزان حظ؟ بہٕ حظ روزان ییٚتہِ تھیوٗرو ڈانٛگر پورہ۔ تھیوٗرو ڈانٛگر پورہ۔ اہن حظ۔ حضرت، اَسہِ ؤنۍ تو یَتھ زیارتہٕ کِس مُتعلِق۔ یہِ چھِ بادشاہ قلندر رحمان صٲبِ رحمتہ اللہ۔ اَتھ زیارتَس کوٗتاہ ٹایم گوٚو یَتھ جایہِ حظ؟ حضرت، بہٕ کَرٕ عرض، یِتھ کٔنۍ یَتھ کوتاہ کال گوٚو، تَنہٕ گٔے، بہٕ چھُس وٕنکیٚس 72 وُہُر۔ اہن حظ۔ 73 وُہُر چھُس۔ ٹھیٖک۔ مگر 12 ؤری پٮ۪ٹھ، 13 ؤری پٮ۪ٹھ اوسُس بہٕ بٕڈِ بَبَس سۭتۍ یور یِوان۔ اہن حظ، بِلکُل۔ تہٕ مےٚ گٔے یور یِوان تقریٖباً 50 ؤری۔ 50 ؤری۔ 50 ؤری گٔے مےٚ یور۔ ٹھیٖک۔ بہٕ اوسُس بٕڈِ بَبَس سۭتۍ یِوان یور، یہِ اوس تَس پیٖر۔ تَس اوس پَنٕنۍ پیٖرَن ووٚنمُت، "تۄہہِ سَمکھِ پیٖر 12 وٲرۍ۔" بِلکُل۔ پَتہٕ اوس میون بٕڈِ بَب یَپٲرۍ کِنۍ تہٕ أمۍ کوٚر آلو، یہِ اوس زبردست مَژرَس منٛز تہٕ اوس یہِ مَنہِ گام۔ اہن حظ۔ تہٕ أمِس کوٚر أمِس آلو، زبردست پٲٹھۍ کوٚرُس آلو، تہٕ یہِ اوس جلابَس منٛز۔ ہُہ گاو بیوٗٹھ أمِس۔ تَتہِ پٮ۪ٹھ روٗد اَسہِ جٲری أمِس نِش یِوان تہٕ گژھان۔ ٹھیٖک، ٹھیٖک۔ میٲنِس بٕڈِ بَبَس۔ پَتہٕ میون بٕڈِ بَب، مےٚ گٔے پَتہٕ فادر میون، سُہ تہِ آو۔ ٹھیٖک۔ تَتھ گٔے 40 ؤری، 45 ؤری گُزریمتِس۔ ٹھیٖک۔ أسۍ چھِ سوناواری مگر تقریٖباً نٲیِد خیِکۍ سٲری یِوان پرٛٮ۪تھ ؤریہِ۔ یور واتان۔ یور واتان، حٲضِری کران۔ مُمکِن چھُ رٮ۪تَس منٛز چھِ أسۍ تقریٖباً ژورِ پانٛژِ پھِرِ یِوان۔ ٹھیٖک حظ۔ بہٕ چھُس پانہٕ تہِ یِوان حظ، یہِ بہٕ آس وُنہِ حظ۔ اہن حظ۔ مےٚ گٔے 3 دۄہ واپس گٔمتِس۔ آز آس بہٕ بیٚیہِ 3 دۄہ واپس، ییٚتہِ چھِ أسۍ رنٛگ کران۔ یہِ چھِ انتظامیہ کمیٹی چلاوان آز۔ بِلکُل، ٹھیٖک۔ انتظامیہ کمیٹی چلاوان چھِ۔ اہن حظ۔ یہِ چھِ آز انتظامیہ کمیٹی چلاوان۔ اَسہِ اوس یَتھ منٛز اَکھ، یہِ ہسا یہِ SSP، خۄدا کٔرِنَس غریٖق رحمت، تٔمۍ تُل دَس تہٕ اَسہِ گٔے 5-7 ؤری یَتھ تعمیٖر کران۔ ٹھیٖک۔ انتظامیہ کمیٹی۔ اَمہِ برونٛہہ اوس یہِ زیارت شریٖف تھوڑا لۄکُٹ پَہَن، بیٚیہِ اوس پرٛانہِ آیہِ۔ بِلکُل۔ اَسہِ کوٚر تعمیٖر، اَسہِ آو واریاہ جان بُزرگ آے۔ اہن حظ۔ تِمو دوٚپ، "ہے، یہِ ہسا کَرو أسۍ تعمیٖر نوٚو۔" اہن حظ۔ اَسہِ کوٚر لُکو مدد۔ اَسہِ ییٚلہِ لُکو دیُت اَسہِ، أسۍ گٔے لُکَن، تِم یِم یور یِوان چھِ، تِمو کٔر معاونت زبردست۔ تہٕ حضرت بنوو یہِ اَسہِ زیارت شریٖف ییٚتہِ۔ ٹھیٖک۔ یہِ چھُو تُہۍ وٕچھان۔ اہن حظ۔ یَتھ لٔگۍ واریاہ پونٛسہٕ حظ۔ بِلکُل۔ لُکھ دِوان، تِمَن رٔسیٖد ٲسۍ دِوان، تَتھ چھِ جانچ گژھان، تَتھ چھُ حِساب کِتاب چلان۔ ٹھیٖک۔ پرٛٮ۪تھ کانٛہہ ہٮ۪وان حِساب۔ بِلکُل۔ بیٚیہِ چھُ اَسہِ اوپُن تھوٚومُت، اگر اَتھ کانٛہہ وٕچھِ پنٛنِس رٔسیٖد مےٚ کوٗتاہ دیُت، سُہ ہسا ہیٚکہِ رجسٹری چیک تہِ کٔرِتھ۔ بِلکُل۔ 10 رۄپیہِ دِیِن کانٛہہ، 1000 دِیِن کانٛہہ، لَچھ دِیِن کانٛہہ، تَس آسہِ رٔسیٖد باضٲبطہٕ، بیٚیہِ آسہِ رجسٹری پٮ۪ٹھ درٕج۔ بِلکُل۔ چھِ انتظامیہ کمیٹی چلاوان اَتھ۔ ٹھیٖک۔ یَتھ منٛز چھِ جان عہدٕ یِم جناب یَتھ تعمیٖر کران چھِ۔ بِلکُل۔ تہٕ پگاہ روٗد بادشاہ سُنٛد سوال۔ بادشاہ اوس یِمن کُس اوس، یِم کَتِکۍ ٲسۍ روزان؟ اَصلی چھِ یِم ییٚتکی روزن وٲلۍ حظ۔ ٹھیٖک۔ یِم چھِ خاندان وٕنکیٚس 12، 13 گرٕ۔ یَتھ جایہِ کیٛاہ چھِ وَنان؟ بانڈے باغ جناب۔ یہِ کَتھ ڈِسٹرکَس منٛز چھِ یہِ چھِ گاندربل ڈِسٹرکٹ۔ ڈِسٹرکٹ آ جناب، ڈِسٹرکٹ گاندربلس۔ ٹھیٖک۔ یِم چھِ وٕنکیٚس 12، 13 گرٕ۔ ٹھیٖک۔ أمِس چھِ زٔمیٖن ییٚتہِ واریاہ پَنُن۔ اہن حظ۔ تہٕ وۄنۍ چھُ تِمن باین وایو نِمُت، أمِس اوس نہٕ نیٚچوٗ تہِ کانٛہہ تہٕ نیتھر تہِ اوس نہٕ أمۍ کوٚرمُت کینٛہہ۔ خانٛدر کوٚرمُت کِہیٖنۍ۔ نہ، خانٛدر تہِ نہٕ کِہیٖنۍ۔ نہ، سُہ گوٚو کٔرِتھ، سُہ گوٚو نہٕ خانٛدر کوٚر نہٕ پَتہٕ کینٛہہ۔ أمِس اوس بابتھٕر پَتہٕ أمۍ سٕنٛزِ جایہِ چیلہٕ آسان أمِس، یَتھ ہوٚکہِ حَبہٕ صٲب تَس ناو۔ ٹھیٖک۔ سُہ تہِ اوس بَڑٕ کمالَس منٛز۔ اہن حظ۔ تہٕ أمِس اوس نہٕ مانان بادشاہَس یورٕ وَنُن کہِ اَسہِ اوس دِلہٕ مٔنٛزۍ پٮ۪وان خیال کَرُن، اَسہِ کیٛاہ آسہِ ہے ضوٚرَتھ، اہن حظ۔ یا وَنُن کیٛاہ آسہِ ہے، عرض کیٛاہ آسہِ ہے کَرُن، یہِ اوس اورَے جواب وَنان۔ بِلکُل۔ أمِس اوس نہٕ یورٕ پٮ۪وان وَنُن کینٛہہ۔ ٹھیٖک۔ بیٚیہِ گٔیے أمۍ سٕنٛز نظر۔ خۄدا اوس تَتھ قبوٗل کران، أمۍ سٕنٛدِ نظرِ سۭتۍ اَسہِ اوس تمام حاجت نیران۔ ٹھیٖک۔ اَسہِ چھِ وٕنکیٚس تہِ بَڑٕ اعتقاد سان یِوان یور تہٕ اَسہِ چھِ حاجت۔ کۭتیٛاہ مٔریٖد ٲسۍ پَنٕنۍ؟ مٔریٖدَن چھُنہٕ شُمار اَتہِ کینٛہہ۔ سرینگر اوس نٮ۪صفہٕ یِوان۔ اہن حظ۔ بَٹہٕ ٲسۍ یِوان تیٖتۍ تہٕ سِکھ ٲسۍ یِوان تیٖتۍ أمۍ سٕنٛدِ حیٲتی منٛز، بہٕ کیٛاہ وَنہٕ تۄہہِ۔ ٹھیٖک۔ تہٕ بَٹہٕ چھِ وٕنہِ تہِ یِوان، آز تہِ یِوان یور پٔنٛڈِت۔ ٹھیٖک، ٹھیٖک۔ آ، ییٚتہِ تہِ چھِ کینٛہہ پٔنٛڈِت، تِم تہِ یِوان۔ اَمہِ برونٛہہ تہِ ٲسۍ پٔنٛڈِت حبہٕ کٔدلٕکۍ ٲسۍ زیادٕ یِوان۔ تِمن چھُ پتہ رحمت صٲب بانڈی باغ قلندر کُس ہستی ٲس۔ ٹھیٖک۔ سخت عقیٖدٕ اوس تِمن۔ بِلکُل۔ تہٕ بیٚیہِ چھِ أسۍ پرٛٮ۪تھ ؤریہِ، ؤریَس منٛز ترٛےٚ ژور بٔڑۍ دۄہ أمِس تہِ مَناوان۔ بہٕ یوت نہٕ، أسی یوت نہٕ، انتظامیہ کمیٹی گٔے اَکھ۔ اہن حظ۔ بیٚیہِ چھِ تِم گَرٕ وٲلۍ تہِ کینٛہہ، یِم چھِ کَران پَنُن پَنُن۔ مٔریٖد یِوان۔ تِم چھِ یِوان یور۔ تِم تہِ یِوان یور۔ تِم تہِ کَران بِلکُل یَتھ منٛز شموٗلیت۔ تہٕ بٔڑِس دۄہَس پٮ۪ٹھ۔ یہِ کُس دۄہ چھُ ییٚتہِ مَناونہٕ یِوان؟ گۄڈَے رجب چھُ یِوان أکِم۔ ٹھیٖک۔ اَولہِ رجب، اَولہِ رجب۔ اَلہِ سُے گوٚو اَول، گۄڈَے اَول رجب۔ اَولہِ رجب۔ آ، مارچَس منٛز کوٚر اوترَے۔ پَتہٕ کٔرۍ اَسہِ 1 مارٕچ، پَتہٕ کٔرۍ 3، 4، 5 مارٕچ، ژور گٔے تِم۔ رٮ۪تَس منٛز کران اَکھ میٖٹِنٛگ، اَکھ۔ بیٚیہِ چھِ کران پرٛٮ۪تھ رٮ۪تہٕ أسۍ آتھوار ختمہِ شریٖف ییٚتہِ۔ ختمہِ شریٖف۔ ختمہِ شریٖف آسان چالوٗ۔ ٹھیٖک۔ پرٛٮ۪تھ آتھوار۔ گۄڈٕنِچ آتھوار یُس یِیہِ، گۄڈٕنیُک تٲریٖخ، تَمہِ دۄہ چھِ کران أسۍ ختمہِ شریٖف۔ حضرت، أہٕنٛز کانٛہہ واقعہ یا کانٛہہ کرامتا تۄہہِ بوٗزمُت یا وٕچھمُت؟ بِلکُل جناب، کیٛازِ نہٕ؟ حضرت، اَکھ واقعہ چھُ، أمِس ووٚن، یہِ کیٛاہ چھُ یَتھ، یہِ برادر أمِس یورٕ کَنٮ۪ن، علی بابا ٲسۍ أمِس وَنان۔ یُس أمِس بوے اوس۔ بوے اوس۔ اچھا، اچھا۔ آ، أمۍ دوٚپنَس، ہے، ژٕ کیٛاہ چھُکھ ییٚتہِ بِہِتھ؟ وۄتھ تھوٚد گانٛدَن گژھ سا، دانَن گژھ سا، یَتھ زٔمیٖنَس منٛز، ییٚتی چھُ زٔمیٖن۔ کوٚرنَس زور، تٔمۍ دوٚپنَس، "نیر۔" سُہ درٛاو، أمۍ تُلۍ دانٛد ہیوٚر تہٕ لٲجِن اَتھ۔ زٔمیٖن گوٚو سالہِ، بہٕ اوسُس کاجَس بہٕ، سُہ گوٚو بَتہٕ ہٮ۪تھ، زٔمیٖن۔ دوٚپنَس، "ہے رحمانہ، یہِ کیٛاہ؟" دوٚپنَس، "کھے نہٕ گاسہٕ، ژٕ کیٛاہ، یہِ ما چھُ گاسہٕ کھٮ۪وان؟" دوٚپنَس، "نہ، زٔمیٖن کٔمۍ ووے؟" دوٚپنَس، "دانٛدو ہا ووے۔" سُہ اوس وٲتۍ کٲشرِ۔ دوٚیِم کَتھ گٔے بَس 14 ؤری اَسہِ ہمسایَس نٔدۍ کھَتہِ سُلطان پورہ۔ اہن حظ۔ سُہ اوس اوٗرۍ، بَس 14 ؤری آو، تٔمۍ سٕنٛدۍ ہمشیر آیہِ بادشاہَس نِش، دوٚپنَس، "مےٚ حظ چھُ برادر، پَیی چھَنہٕ سۄ کَتہِ، 14-15 ؤری حظ گٔژھ، بہٕ حظ گوٚمُت۔" أمۍ لوے أتی، دوٚپُن، "ہے یار، أتھۍ ہا یہِ کیٛاہ کَران اَتہِ؟ ہے کیٛاہ روے واپَس نیرِ زِ ہے، أتھۍ ہا تھوٚد نیرِ زِ ہے واپَس۔" 7 دۄہ گٔے، 7 دۄہہِ آو سُہ واپَس، 14 وٕہٕرۍ۔ 14 وٕہٕرۍ۔ 14 وٕہٕرۍ۔ اَسہِ تہِ چھُ حضرت گَرِ، أسۍ ٲسۍ غریٖب۔ میون بٕڈِ بب، سُہ اوس نہٕ تیوٗت أمیٖر کینٛہہ۔ آز چھُ خۄدایَس حوالہٕ تھوڑا گُزارٕ، تِمَن تہِ اوس نہٕ گُزارٕ تیوٗت آسان کینٛہہ۔ تہٕ پَتہٕ ٲسۍ اَسہِ تیٖر گَرِ۔ تیٖر نِیَن ژوٗرَن، آے یور أسۍ۔ اَسہِ بادشاہَس نِش، اَسہِ دوٚپُس، یہِ ہسا یہِ، أمۍ ووٚنُس میٛٲنۍ بٕڈِ بَبَن، مےٚ چھُ بادشاہ أچھو تہِ وٕچھمُت۔ تہٕ دوٚپنَس، "بَبا،" تٔمۍ کوٚر دِلہٕ مٔنٛزی۔ تیٖر نِیَکھ، تیٖر سَتھ ٲسۍ تِمَے نِیَکھ۔ أمۍ دوٚپ، "اَتہِ ہے ژوٗرَن، اَتہِ کیٛاہ گوٚو پیوٚو کاز تَمبَر؟ کٔرِو یِمَن لَر واپَس، یہِ کٔرِو یِمَن لَر واپَس۔" 2 دۄہ گٔے، تیٖر آیہِ واپَس۔ تیٖر آیہِ واپَس۔ واریاہ، بہٕ کوٗتاہ وَنہٕ تۄہہِ، تہِ چھُ گژھان وَنُن واریاہ زیوٗٹھ۔ تہٕ زیادٕ تُہُنٛد عُرسہِ مُبارک چھِ مَناوان ییٚتہِ۔ آ، عُرسہِ، ہاں؟ عُرسہِ مُبارک۔ آ، یہِ کیٛاہ حظ چھُکھ وَنان؟ یہِ کیٛاہ دۄہ چھُ آسان اَمہِ دۄہ؟ ووٚنمَو نا، فٔسٹ رجب چھُ آسان۔ فٔسٹ رجب۔ فٔسٹ رجب۔ ٹھیٖک۔ یور چھِ یِوان برٛونٛہہ پَکان۔ آز آو مارچَس منٛز اوترٕ۔ ٹھیٖک۔ مارچ، وۄنۍ کَرو أسۍ بیٚیہِ أمۍ سُنٛد، اِنشاء اللہ الرحمن۔ اَسہِ چھِ کیٛاہ آمٕتۍ، أسۍ کَرو یہِ ہسا یہِ بیٚیہِ 10-15 دۄہ مَناوو أمۍ سُنٛد عُرُس بیٚیہِ أسۍ۔ اچھا۔ اِنشاء اللہ الرحمن۔ کۭتیٛاہ لوٗکھ واتان تَمہِ دۄہ؟ اِنتظامیہ ییٚتہِ ساسَن منٛز آسان۔ وَلہٕ۔ اَہَن، ساسَن۔ کھٮ۪ن چٮ۪ن یہِ اِنتظام کھٮ۪ن چٮ۪ن کَران أسۍ باضٲبطہٕ۔ اِنتظامیہ کمیٹی یُس چھِ، أسۍ چھِ اِنتظامیہ کمیٹی کَران اَتھ۔ مثلاً یہِ چھُ محمد یوسف، بیٛاکھ چھُ، بیٛاکھ چھُ، بیٛاکھ چھُ، أسۍ چھِنہٕ کٔمِس چھُ مُلٲزِم جان تہٕ رِٹایر چھِ تِم۔ تِم چھِ دِوان مثلاً رۄپیَس 5000، رۄپیَس 4000، أسۍ دِوان چھِ رۄپیَس 4000، یُس یَس طاقت آسہِ۔ صحیح کَتھ۔ کَس کوتاہ حُب یی سُہ چھُ دِوان۔ تہٕ أسۍ چھِ اَنان یہِ ہسا یہِ ماز، باقٕے مصالہٕ وغیرہ، وازٕ پازٕ اَنان چھِ، کھٮ۪وان چھِ لُکھ ییٚتہِ۔ بِلکُل۔ بِلکُل جناب، ختمہِ شریٖف تہِ پَران چھِ، درود نجات تہِ پَران چھِ وغیرہ۔ آسان اَمہِ بَڑِ دۄہ آسان تقریٖباً لُکَس 600-700 ییٚتہِ۔ 600-700 چھِ۔ اَہَن حظ، نہ حظ، 700 گٔے نہٕ کَتھٕے، بَڑِ دۄہ چھِ آسان زیادٕ۔ زیادَے۔ زیادٕ۔ زیادٕ، اَہَن حظ، زیادٕ۔ عام وٕنکیٚنَس یِوان توتہِ لُکَس 200۔ بَتَس 150-200 عام آسہِ۔ دۄہَس حظ 200 لُکھ یِوان یور۔ آتھوارِ دۄہ گژھان چھِ اَسہِ بَتَس۔ کُمار صٲبَس نِش تہِ گژھان۔ ییٚتہِ چھُ کُمار صٲب تہِ اَسہِ آمُت، کُمار صٲب چھُ ییٚتٮ۪تھ حظ۔ أمِس نِش چھِ لُکھ یِوان، تِم تہِ چھِ یِوان یور اَستان۔ تہٕ تِم چھِ کَران ییٚتہِ زبردست۔ زیارت چھِ ییٚتہِ۔ آ، زیارت چھِ یِوان یور۔ گۄڈٕ مامہٕ جی یا یِن گۄڈٕ یور، پَتہٕ گژھان مامہٕ جی نِش۔ سُہ تہِ تَتہِ وَنان، تُہۍ گٔژھِو فَلٲنۍ جایہِ۔ ٹھیٖک، ٹھیٖک۔ آ، یہِ بٔڑ ہستی ٲس، بٔڑ ہستی۔ ییٚتہِ ٲسۍ تمام مٔنِشر آسان۔ یِم مٔنِشر پرٛٲنۍ ٲسۍ، تِم ٲسۍ یوٚت واتان۔ بِلکُل۔ نہ، شیخ محمد عبداللہ اوس یہِ پیٖر حظ۔ شیخ محمد عبداللہ اوسمُت چھُ یہِ پیٖر۔ بیگم صٲب تٔمۍ سٕنٛز مصطفیٰ کمال تہِ، مصطفیٰ کمال تہِ۔ وٕنکٮ۪ن تہِ تٔمۍ سُنٛد نیٚچوٗ یِوان مصطفیٰ کمال کُنہِ ساتہٕ، سُہ تہِ کران بنڈارا ونڈارا ییٚتہِ۔ یا ییٚتہِ چھِ یِم باقٕے، اشفاق جبار صٲب چھُ ییٚتہِ۔ شیخ عبدالجبار اوس ییٚتہِ۔ شیخ عبدالجبار اوس آلریڈی ییٚتہِ آسان۔ ییٚتی آسان۔ تَس بَنے ییٚتی مۄہر۔ آ، یہِ گوٚو رحمت صٲبَس یہِ ہسا یہِ باب تھٔر۔ آ۔ ٹھیٖک۔ تہٕ ییٚتہِ حظ چھِ آسان زبردست، ییٚتہِ نہ چھُنہٕ یَتھ وَنُن کِہیٖنۍ۔ السلام علیکم۔ ییٚتہِ یہِ کیٛاہ وٕچھان چھُ۔ مےٚ وٕچھ کھۄرٕ کَنہِ یہِ مار دِوان اوس لُکَن، یۄس تقصیٖرا چھِ، اہن حظ۔ تَس اوس رَٹان۔ اہن حظ۔ دِوان اوسُس مار۔ بیٚیہِ آیہِ اَکہِ دۄہ اَکھ پُج باے ییٚتہِ چھِ یہِ ہسا یہِ سنٛگمٕچ۔ اہن حظ۔ تٔمۍ اوس کوٚرمُت زیارتَس أکِس پٮ۪ٹھ، یہِ چھُ وَنان اَسہِ بٕڈِ بَب۔ بٕڈِ بَب۔ آ، مےٚ تہِ اوس سُہ ذہن تھاوان، یہِ کیٛاہ وَنہِ، مگر بہٕ اوسُس لۄکٹُے۔ پَتہٕ کٔر تٔمۍ کٲم، تَتہِ کوٚر، تہٕ اَسہِ تٔمۍ ژھُنمُت آبریز کٔرِتھ، ییٚتہِ ووٚن پادشاہَن، دوٚپُن، لوٗکھ ٲسۍ آنٛگنَس منٛز، دوٚپُن، ہا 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 ہا۔ أمِس آو نہٕ اَسہِ پاک جایہِ کوٚرُن یہِ، أمِس گوٚو ساے ییٚتی، أمِس زَنہِ۔ مگر أمِس ٲسۍ بَچہِ زٕ زامٕتۍ۔ پَتہٕ آو أمِس مول تہٕ بیٚیہِ خانٛدار سۭتۍ، مگر یۄس ژٔپۍ چھِ ہٮ۪وان یورٕ ییٚمِس مٲلِس، یورٕ چھِ ہٮ۪وان أمِس خانٛدارَس۔ بَس رحمان صٲبَس نِش یہِ وٲتۍ، دَپان چھُس، ہیہَر مُلک یہِ وۄنۍ واتناو ژٕ مےٚ یَتھ، تَتہِ کوٚرُن پِشابہٕ، مُلا دان رحمانَس کَلَس۔ أمۍ لوم أمِس، دیُتنَس زنٛگہِ تھپھ، أمِس زنٛگہِ گوٚو اورٕ نہٕ دیوِنۍ، یورٕ گوٚو أمِس پیٚٹھۍ کھٔسِتھ۔ اورٕ نہٕ دیونی نہٕ کِہیٖنۍ، پَتہٕ دوٚپُن جانَس جان، پَتہٕ اوس تِمَن تَتہِ دان تِہِنٛدِ زبٲنۍ۔ تہٕ دوٚپنَس جانَس جان، پَتہٕ کوٚر تِمو تَتہِ تھپہِ تھپہِ، تٔمۍ کٔر تَمہِ وقتہٕ پَتہٕ سمندری زہج۔ مےٚ دوٚپمَس، یہِ کٔمۍ کوٚرُے؟ دوٚپُن، یہِ کوٚر رحمانَن۔ دوٚپُن، یہِ کوٚر رحمانَن۔ مےٚ کوٚر پانہٕ، آ، دوٚپُن، مےٚ اوس خۄدایَس کَرُن، بہانہٕ گوٚو بادشاہ رحمان۔ بِلکُل۔ بہانہٕ گوٚو رحمان۔ ییٖژ چھِ مےٚ اہمیت، یہِ وَنَے بہٕ یہِ ہن۔ اچھا، یُس زَن یہِ بادشاہ قلندر رحمان صٲب ٲس نہٕ حظ، یہِ کیٛاہ واتیو تۄہہِ حظ؟ یہِ واتیو مےٚ پیٚترٕ بٕڈِ بب۔ پیٚتٕر بٕڈِ بب واتیو۔ آ۔ یِم تُہۍ تہِ چھِو پانہٕ ییٚتی حظ روزان؟ آ، ییٚتی روزان۔ تۄہہِ کیٛاہ چھُو پانَس حظ ناو؟ وَنان چھِم غلام رسوٗل، تہٕ ناو چھُم اَصلی حِسابی لسا، ٲسۍ یِم وَنان، یِم وَنان لسا۔ غلام رسوٗل چھُ تۄہہِ ناو؟ آ۔ بابہٕ۔ بابٕے چھِنہ اَسہِ غلام رسوٗل بابا۔ یِم تہِ ٲسۍ بابَے۔ یِم ٲسۍ پانہٕ زٔمیٖندارٕے کٕم؟ یِمَن ٲسۍ 60 کَران، 60، 65 کَران زٔمیٖن پانَس، ییٚمِس گوٚو، ییٚمِس برادَرَس۔ یَتھ کوٗتاہ ٹایم حظ گوٚو یَتھ زیارتَس ییٚتہِ؟ یا بَنان تہِ، یا گٔمتِس تقریٖباً آسان 60، 65 ؤری گٔمٕژ۔ 60، 65۔ نَتہٕ آسہِ زیادَے گٔمٕژ۔ 70 ؤری حظ۔ آ، نَتہٕ آسہِ زیادٕ 70 ؤری گٔمٕژ۔ بیٚہوان تہِ ٲسۍ یِم گۄڈٕ یَتھ جایہِ کِنہٕ؟ نہ، بیٚہن ٲسۍ ہُتہِ۔ نہ، اَسہِ اوس مکان ہُتہِ، سُہ اوس پانٛژھ پوہر۔ کیٛاہ اوس؟ پانٛژھ پوہر۔ تَتھ اوس یِمو کوٚرمُت اطمینان صحیح، ییٚمۍ بٕڈِ بَبَن سٲنۍ، تیٚلہِ وۄنۍ وان لاگو تَتھ منٛز۔ پَتہٕ چھُ پادشاہ اوسمُت نٮ۪برٕ، کیٛاہ چھُ اوسمُت؟ یِمو اوس گَرِ دَران۔ خبر کیٛاہ حِساب آسہِ ہے یِمَن پَنٕنۍ تورٕ۔ پَتہٕ چھُ یہِ آمُت ژٔلِتھ تہٕ یہِ چھُ نُنٛڈٕ تہِ واریاہ کالَس۔ یِم چھِ وَنان، مےٚ چھِنہٕ أڑۍ مےٚ چھِ تَمِچ کینٛہہ۔ دَپان پَتہٕ ژاو، یہِ ژاو أتھۍ وانہٕ گانسٕے منٛز۔ پَتہٕ ووٚن یہِ بٕڈِ بَب، دوٚپُن، مےٚ دِوان اَمی وقتہٕ اَتھ تالَو۔ پَتہٕ ما ڈوٚل یہِ اَمہِ منٛزٕ؟ پَتہٕ روٗد یہِ اَتہِ پرٛاران تٔتھۍ کُٹھِس منٛزٕے۔ تَتھ منٛز ٲسۍ لُکَس 200-400 گژھان، 200-500 غٲب۔ مگر تارِ ہُنٛد اوس یہِ سَخ شیشہِ۔ چھان دوٚپنَس، "اَتھیا، اَتھیا، نوٚٹ واتہِ ہا، نوٚٹ واتہِ ہا، نوٚٹ واتہِ ہا۔" أمۍ دوٚپنَس، "بابا، بہٕ نہ چھُس نہٕ،" دوٚپنَس، "ووٚنمَے ہے نوٚٹ واتہِ، نوٚٹ واتہِ۔" اَہَن حظ۔ تہٕ ہُہ اوٚنُکھ اَتہِ ترٛٲمۍ وٲمۍ تَمہِ ساتہٕ، کیٛاہ تام، اوٚنُکھ نوٚٹ تہٕ بیٚیہِ تِم ترٛامہِ وامہِ آسہٕ تُمبکھ نارِ آسہٕ نہٕ ایٚویلیبٕل کینٛہہ۔ ایٚویلیبٕل آسہٕ تُمبکھ نارِ کینٛہہ۔ اَہَن حظ۔ تہٕ اَنِکھ یِم اَتہِ تہٕ گوٚو أمۍ۔ نٔٹھۍ ٲسۍ تِمَن۔ آ، پَتہٕ اوس غلام سۭتۍ پانہٕ تہِ وَنان، مےٚ ہسا چھُ داو بادشاہ سٕنٛز نظر، بہٕ ہسا زانہٕ ہا نہٕ گٮ۪وُن۔ سُہ ہلکہٕ زانہٕ ہا نہٕ کینٛہہ، سُہ اوس پَتہٕ گٮ۪وَن والٮ۪ن منٛز ٹاپ کلاس یِوان ماننہٕ۔ اَہَن حظ، غلام احمد صوفی، بِلکُل۔ غلام احمد صوفی۔ فی بٔڑِس دۄہَس اوس غلام احمد صوفی یور یِوان۔ تَس چھِ بادشاہنٕے نظر کٔرمٕژ، ہنٛگ تہٕ منٛگ آو تَس پَتہٕ اَتھ گٮ۪وُن تہِ تہٕ یہِ تہِ سٲلِم۔ بیٚیہِ روٗد تَس سُہ لَے مرنہٕ کِس دَمَس تام۔ بِلکُل۔ مرنہٕ کِس دَمَس تام بیٚیہِ روٗد سُہ برابر۔ صحیح۔ تہِ ٲسٕس بادشاہ نظر کٔرمٕژ۔ بِلکُل۔ یِتھَے کٔنۍ چھِ واریاہ کرامژ حظ اَسہِ کَرِمَژٕ۔ اَتھ دۄہَس پٮ۪ٹھ چھِو تُہۍ کران ییٚتہِ صوٗفی محفل؟ آ۔ زبردست حظ۔ اَتھ دۄہَس پٮ۪ٹھ چھِ گژھان۔ آ، کران حظ، صوٗفی محفل کران۔ گۄڈٕنیُک رجب، ہا؟ آ، گۄڈٕنیُک رجب، فٔسٹ رجب۔ یہِ کیٛاہ حظ، تقریٖباً 10 وُہ کرو أسۍ بیٛاکھ بوٚڑ دۄہ، اِنشاء اللہ رحمان۔ آسہِ ختمہِ شریٖف تہِ ییٚتہِ وغٲرٕ۔ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ حظ، فی رٮ۪تہٕ کران ییٚتہِ۔ بیٚیہِ چھِ آتھوار پرٛٮ۪تھ رٮ۪تہٕ آتھوار۔ محفل کران فی رٮ۪تہٕ ییٚتہِ أسۍ۔ یہِ چھِ بُک آسان یہِ یَپٲرۍ سٲرٕے آستان بٔرِتھ۔ آ، مثلاً بہٕ چھُس سوناواری پٮ۪ٹھ، یور چھِ سرینگر یِوان، راول پوٗر۔ اسلام آباد چھِ یِوان حظ، اسلام آباد پٮ۪ٹھ چھِ یِوان اَسہِ خۄرشِس۔ یہِ چھُنہ وٕچھان، یہِ چھُ اسلام آبادٕکۍ اوٚنمُت یَتھ یہِ۔ یہِ چھُ اسلام آبادٕکۍ اَسہِ اوٚنمُت یَتھ یہِ آستانَس، روز ژادرٕ۔ اَہَن حظ۔ تہٕ أسۍ تہِ اَنان چھِ لولہٕ وٲلۍ اسلام آباد پٮ۪ٹھ واژمٕژ تِم ژادرٕ۔ کۄپوارِکۍ چھِ یِوان، ہندوارِکۍ چھِ یِوان، ہندوارِکۍ چھِ کینٛہہ واریاہ یِوان یور۔ اَکھ حٲج وٕنکیٚنَس چھِ یَتھ کٲم چَلان؟ وٕنکیٚس اَسہِ چَلان کٲم، یہِ چھِ انتظامیہ کمیٹی أسۍ کَران، یَتھ چھِ اَسہِ صدر چھُ، سیکرٹری چھُ، خزانچی چھُ، ممبر چھِ واریاہ۔ تہٕ ییٚلہِ یہِ ہسا یہِ اَسہِ، یِم چھِ پانہٕ أمِس بابتھٕر وابتھٕر یَتھ تقریٖباً 8-10 گرٕ حظ آباد، یِم سَخ آباد پروردگارَن کٔرمٕتۍ۔ سَخ یِہِنٛدِ دُعا سۭتۍ چھِ یِم آباد، بیٚیہِ چھِ مُلٲزِم تہِ۔ تہٕ وٕنہِ چھِ یَتھ کٲم، وٕنہِ لَگَن یَتھ 5-8 لَچھ رۄپیہِ کَمپٕلیٖٹ کَرنَس۔ کٲم چھِ چَلان، فِلحال چھُ رنٛگ چَلان۔ سُہ یِم کٔرِو أنٛدرٕ سۄنہٕ سۄم وۄنہٕ سۄم کوٚرُس، وۄنۍ چھُ رنٛگ چَلان۔ اِنشاء اللہ یہِ کَرِ کَمپٕلیٖٹ، پَتہٕ کَرو ہیوٚر کُن أسۍ کٲم۔ تہٕ نہ چھُ، یورٕ چھِ یِوان کنٛگنہٕ پٮ۪ٹھ، سۄنہٕ مرگہِ پٮ۪ٹھ خلق، اسلام آباد، کۄپوارہ، ہندوارہ، یہِ چھِ سٲرسٕے مٲرِتھ۔ مطلب، چھِ طٲلب تہِ، واریاہ طٲلب، یِم زَن اَکھ زٕ ٲسۍ بَڑٕ تھدِ پایہِ، تِم ٲسۍ نٲیِد کھسہِ منٛز۔ اَہَن حظ۔ اَکھ اوس بِشوارہَس منٛز، بیٛاکھ اوس نٲیِد منٛز۔ اہن حظ، بِشوارہ۔ بوٚڑ بارٕ طٲلب، سُہ تہِ اوس جلٲلی حِسابَس منٛزٕے۔ تہٕ یہِ نٲیِد خیُک اوس، سُہ تہِ اوس جلٲلی حِسابَس منٛزٕے۔ تہٕ نٲیِد خیہِ ٲسۍ أمِس واریاہ طٲلب، ساروی کھۄتہٕ زیادٕ چھِ أمِس نٲیِد خیہِ ٲسۍ طٲلب۔ سونہٕ واری منٛز۔ سُمبل سونہٕ واری منٛز واریاہ۔ سُمبل تہٕ سُمبلَس منٛز تہِ۔ یِتھَے پٲٹھۍ چھِ ہر کُنہِ جایہِ حظ أمۍ سٕنٛدۍ طٲلب چھِ، أمۍ سٕنٛدۍ چھِ کرامات واریاہ۔ مےٚ ٲس موج یور حظ یِوان۔ موج ٲس مےٚ یور یِوان، ییٚمہِ ساتہٕ سُہ گُزرے، تٔمۍ چھُ مےٚ دوٚپمُت، "یہِ ترٛٲیزٮ۪ن یور یُن، یور ٲسۍ زِ گژھان۔" بہٕ چھُس تَتہِ پٮ۪ٹھ حظ، مےٚ تہِ گٔے آز وۄنۍ تقریٖباً 25 ؤری، 30 ؤری مُکمل یور یِوان۔ مُکمل، بہٕ چھُس یَتھ انتظامیہ کمیٹی منٛز تہِ، تہٕ مگر پانہٕ تہِ چھُس یِوان اعتقاد سان، انشاء اللہ الرحمن، مےٚ یُس تہِ کانٛہہ مسلہٕ چھُ آسان، سُہ چھُس بہٕ بادشاہَس برونٛٹھ کَنہِ ترٛاوان، سُہ چھُ حل گژھان۔ بادشاہ چھُ کران حل۔ مےٚ اوس موج وَنان، یہِ ییٚلہِ رحمان صٲب جلٲلیَس منٛز، یہِ ہسا ژوٚل ییٚتہِ، بانڈی باغ منٛز اوس ژوٚلمُت لۄکچارَس منٛز۔ پَتہٕ اوس یہِ گوٚمُت مَنہِ گام أکِس کرٛالَس نِش۔ مَنہِ گام گوٚمُت أکِس کرٛالَس نِش۔ دَپان، ییٚمہِ ساتہٕ سا أمۍ کرٛالَن کوٚنٛد لٲج، کوٚنٛد لٲج، أمۍ رحمان صٲبَن دوٚپنَس، "بہٕ دِمَے اَتھ نار۔" أمۍ دوٚپنَس، "اَدٕ کیٛاہ دِس؟" یہِ حظ ژاو اَتھ منٛز، أمۍ دیُت پٔتۍ کِنۍ پانَس نار۔ گۄڈٕ ژاو کوٚنٛدِ منٛز، یہِ بیوٗٹھ کوٚنٛدِ منٛزٕے۔ کرٛال بہریو نہٕ ستن ٲٹھن دۄہَن کوٚنٛد کھولنَس۔ دوٚپُن، "ہے، یہِ آسہِ موٚمُت، مےٚ کھوٚت قتل۔" وۄنۍ ییٚمہِ ساتہٕ أمۍ ستہِ دۄہہِ یا ٲٹھِ دۄہہِ کوٚنٛد کھوٗجِن، یہِ وٕچھُن اَتہِ گُلہِ گۄلاب ہیوٗ تہٕ بانہٕ تہِ وٕچھُن زبردست رنٛگَس منٛز۔ تٔمۍ تُل تہٕ کوٚرنَس سجدٕ۔ تٔمۍ تہِ بنوو پَتہٕ یہِ رہبر۔ پَتہٕ ییٚلہِ أمِس تھوڑا اَتٮ۪تھ گوٚو مُدت، پَتہٕ حظ ژوٚل۔ گوٚو یہِ لار أکِس، یہِ ہسا یہِ، بَٹہٕ گَرٕ سُنٛد۔ بَٹہٕ گَرٕ، دوٚپنَکھ، "ہے، بہٕ رَچھو گُپَن۔ بہٕ ہسا رَچھو۔" پَتہٕ اوس یہِ گُپَن ہٮ۪تھ نیران صُبحٲے۔ اَکہِ دۄہ آمُت چھُنہٕ یہِ واپَس۔ یہِ چھُ آمُت واریاہ، أمِس یہِ بَٹٕنۍ چھِ ٲسمٕژ، تٔمِس ٲسۍ وَنان شمبہٕ کٔٹوٕ حظ۔ شمبھوٗ ناتھ اوس أمِس ناو۔ أمۍ سٕنٛز خاندارنہِ ٲس بِہِتھ دروازَس پٮ۪ٹھ، وَرَنڈاہَس پٮ۪ٹھ۔ أمۍ دوٚپ، "ہے، رحمان صٲب آو نہٕ اورٕ کینٛہہ، خبر یہِ کیٛاہ دٔلیٖلہ گٔے، گُپَن وُپَن آے، یہِ آو نہٕ کِہیٖنۍ۔" دَپان حظ، 12، 12:30 بَجے یہِ آو، یہِ چھُ آمُت سٕہَس پٮ۪ٹھ سوار۔ گُنَس چھِ ٲسمٕژ لاکَم، سٔرٕف چھُ اوسمُت کَمچہِ۔ أمۍ ترٛوو اَتٮ۪تھ پَتھر آنٛگنہٕ منٛزٕ گُنَس تہِ تھٲوٕن اَتھ سٕہَس پٮ۪ٹھ تہٕ یہِ تھووُن سٔرٕف تہِ۔ بَٹنہِ گوٚو، ژٔج کرٛٮ۪کھ نیٖرِتھ۔ یہِ حظ ژوٚل۔ یہِ چھُ ژوٚلمُت، ژوٚلمُت، بَٹٕنۍ چھِ أمِس بَتہٕ ہٮ۪تھ دوریمٕژ، واس کھُرِ موڈ حظ سَتھ کرٛیٖرِ وَنان تَتھ۔ تَتٮ۪تھ چھُ حظ أمِس یہِ گوٚمُت، توٚت تام چھُس ییٚتہِ، پَتہٕ چھُنَس سوال دیُتمُت، یہِ چھُ رُکیومُت، پَتہٕ چھُنَس کھیوٚمُت بانٛگہِ وِزِ یہِ بَتہٕ۔ دوٚپنَس، "ہے، ژےٚ کیٛازِ؟" پَتہٕ اوس یہِ ہسا یہِ، تہٕ پَتہٕ گوٚو یہِ اَتھ سۭتۍ چھُ پَتہٕ أمۍ نٲیِد خَیہِ تھوڑا ٹھِکان دیُتمُت۔ نٲیِد خَیَس منٛز چھُ سہلاب اوسمُت یِوان، پَتہٕ چھِ أمۍ تَتہِ بنٛڈ ونٛڈ سہلاب، مطلب، رُکومُت، بخش صٲب آمُت أتھۍ منٛز دَبَس سۭتۍ دیُتمُت تَتھ بنٛڈ ونٛڈ، روٗدۍ نٲیِد خَیِکۍ أمِس پَتہٕ زبردست پٲروی کَران۔ نٲیِد خَیَس منٛز چھُ زبردست، تَتہِ چھِ وٕنکیٚنَس تہِ کَران رحمان صٲبُن دۄہ الگ کَران دۄہ، ہر گَرٕ کَران، ہر گَرٕ کَران ختمہِ شریٖف رحمان صٲبنہِ ناوَس پٮ۪ٹھ۔ نٲیِد خَیَس منٛز أمِس چھُ اَکھ ایریہی، مطلب، تقریٖباً 70% نٲیِد خَے أمِس پسنٛد کران، أمۍ سُنٛد، مطلب، أمۍ سٕنٛدۍ طٲلب وٲلب دۄہ مناوان۔ أمۍ سٕنٛدۍ نٲوۍ ہر ؤری کران ختمہِ شریٖف، ہر کانٛہہ گرٕ۔ أمۍ سٕنٛدۍ فوٹو تھاوان، یِمو چھِ تھٲومٕتۍ نٲیِد خَیہِ۔ چھِ کینٛہہ فوٹو یِمن چھِ موٗجوٗد؟ اہن حظ، اہن حظ، فوٹو حظ چھِ۔ ییٚتہِ چھِ فوٹو۔ اہن حظ، ییٚتہِ تہِ حظ چھِ فوٹو لٲگِتھ اَسہِ تھٲومٕتۍ۔ اہن حظ، اہن حظ، فوٹو ییٚتہِ لٲگِتھ۔ گرن منٛز تہِ۔ یہِ حظ چھُ واریاہ تھدِ پایُک۔ کرامات أہنٛدۍ واقعہ ٲسۍ یِم۔ اہن حظ، اہن حظ۔ بہٕ حظ وَنہٕ ہَتہِ سارے، مگر یہِ چھُ گژھان آز کل یہِ زمانہٕ چھُ اُلٹہٕ۔ اہن حظ۔ زمانہٕ چھُ اُلٹہٕ، یَتھ بدلے فرقہٕ وایز۔ اہن حظ۔ یَتھ بنے فرقہٕ۔ وۄنۍ چھُنہٕ بنان آز تیوٗت یہِ، بیٚہان ما چھُ پتہٕ کٲنٛسہِ، أزکِس چھُنہٕ بیٚہان۔ ییٚمہِ أچھو وٕچھمُت چھُ، ییٚلہِ بہٕ تۄہہِ وَنو، زانہِ سُے۔ مےٚ چھِ پتہ۔ اہن حظ۔ مےٚ چھِ پتہ کیٛاہ ٲسۍ گژھان۔ أسۍ ٲسۍ یِوان دَجہِ منٛز بَتہٕ ہٮ۪تھ۔ بَتہٕ ٲسۍ کھٮ۪وان اَڑٕ بَجہِ بورسہِ۔ أسۍ ٲسۍ پیدل یِوان، گرِ ٲسۍ تُلان بَتہٕ سۭتۍ دَجہِ منٛز، سیُن ٲسۍ ترٛاوان ہاکھ کینٛہہ سۭتۍ یا ٹھوٗلہ بَنایَس، پَتہٕ ٲسۍ کھٮ۪وان بور، پَتہٕ ٲسۍ واتان یور أسۍ۔ اہن حظ۔ یہِ اوس ییٚتہِ وَنان یِمَن، "أتھۍ ہا یِم ہاے، أتھۍ ہا اَتہِ تھٲیتوکھ چاے تیار، یِم ہاے۔" گٲڑیٛا ٲس نہٕ کینٛہہ۔ ٹانٛگہ اوس نہٕ، البتہ مےٚ اوس بٕڈِ بَبَس گُر، سُہ اوس گُرِس یِوان۔ مول تہِ اوس مےٚ گُرِس کِتھ یِوان۔ بہٕ اوسُس یِوان، پَتہٕ یِم نہٕ ہُتھ باقٕے ٲسۍ یِوان پیدل۔ بِلکُل۔ پَتہٕ کوٚر پروردِگارَن کیٛاہ تام چارٕ، سُہ آیہِ کیٛاہ تامَتھ، ووت وقت یوت تہٕ ترقی چھِ گژھٲنی، پَتہٕ بَنے لۄکٕٹ گٲڑیٛا وٲڑیٛا مےٚ کیٛاہ تامَتھ، بہٕ چھُس تٔتھۍ منٛز یِوان کہِ وٕنکیٚس تہِ آس بہٕ ترٛیٚیے دۄہہِ واپَس، نُمَن نظر دِنہِ، اوٚنُم، أمِس کوٚرُم فون تہٕ أسۍ ہسا دِمو رنٛگ والٮ۪ن نظر۔ ییٚلہِ بہٕ أمۍ سُنٛد وَنہٕ بہٕ تۄہہِ کرامت کیٛاہ چھِ۔ اہن حظ۔ آز کل کرِ نہٕ تَتھ حضور بیکھ کینٛہہ۔ یہِ چھُ مےٚ، یہِ زانان بہٕ، یہِ دَگ زانان بہٕ۔ ییٚمۍ أچھو وٕچھ۔ وٕچھ حظ، دَگہِ وورُے زانہِ دَگ کیٛاہ چھِ۔ اہن حظ۔ بیکھ کیٛاہ وَنہِ؟ بیٚکِس کیٛاہ پَتہ چھِ أمِس کِژھ دَگ چھِ یا أمِس کیُتھ آرام چھُ۔ آرام وٲلِس چھِ پَتہ مےٚ کیُتھ آرام چھُ، بیٚکِس کیٛاہ پَتہ چھِ۔ یہِ چھِ مےٚ پَتہ، بادشاہ رحمت صٲب قلندر کَس چھِ وَنان۔ بِلکُل۔ حضرت، ٲخرس پٮ۪ٹھ کٔرۍتو سانہِ خٲطرٕ کیٛاہ نصیحت چھِ تہٕ بیٚیہِ سانٮ۪ن بوزن والٮ۪ن خٲطرٕ؟ بہٕ کَرٕ نہٕ عرض یِتھ کَرُن۔ اَکھ گوٚژھ نیک گژھُن، پوٚز گوٚژھ گژھُن۔ یَتھ سانہِ پٮ۪روارِ کٔشیٖرِ منٛز أسۍ ٲسۍ گژھان، بہٕ اوسُس لۄکُٹ، یِمَن آستانَن پٮ۪ٹھ ٲسۍ گژھان کھۄرنٕے وٲری، پروردِگارا، کَرَکھ نا تاپھ، یا روٗد اوس ضوٚرَتھ، کَرَکھ نا پروردِگارا ترٛاوتھا رحمتہٕ باران۔ أسۍ ٲسۍ یِمَن زیارتَن پٮ۪ٹھ گژھان، نیاز ٲسۍ کَران، ختمہِ شریٖف ٲسۍ پَران، بانٛگہٕ 40 ٲسۍ پَران۔ خۄدا گواہ، یا تہٕ آسہِ گَرٕ واتان، نَتہٕ اوس کٲم آسان درٛامٕژ۔ یِمَن بُزرگَن نِش ٲسۍ گژھان، حلہِ مُشکِل اوس آسان گژھان۔ أسۍ ٲسۍ یورٕ وُنہِ واتنَے آسان، پٔتۍ کِنۍ اوس گژھان حلہِ مُشکِل۔ تہٕ سُہ اوس پروردِگار سیٚزر کران۔ آز کل ییٚلہِ کانٛہہ، مےٚ خبر مےٚ ما مارن اتھ پٮ۪ٹھ تہِ۔ آز کل ییٚلہِ أسۍ بوزو، ییٚلہِ کانٛہہ عٲبِد تہِ آسہِ، تَس چھُنہٕ چلٲنی کینٛہہ۔ یہِ چھِ أسۍ ڈٲلمٕتۍ، یہِ چھِ أسۍ ڈٔلمٕتۍ پانہٕ۔ أچھ چھَنہٕ صاف، زٮ۪و چھَنہٕ صاف، کَن چھَنہٕ صاف، أسۍ چھِنہٕ تہِ نیک یہِ کَرُن اوس فرمان خۄدا تہٕ خۄداے سُنٛد رسوٗل، تہِ چھِنہٕ أسۍ کَرٲنی۔ یہِ برونٛہہ کَنہِ، تیٚلہِ ٲس نہٕ اِسلامٕچ پَیی، مگر لُکھ ٲسۍ منٛگان، تِم ٲسۍ سیٚدۍ سادٕ۔ تیٖژ برکت ٲس خۄدا تھاوان یَتھ نہٕ کانٛہہ حدٕے چھُ۔ سکوٗن اوس تیوٗت یَتھ نہٕ کانٛہہ حدٕے چھُ۔ کَلہٕ دود آسہِ کٲنٛسہِ، پیٖر اوس پھۄکھ دِوان، سُہ اوس بَلان۔ آز اگر اِنجَکشَن 10 تہِ کَرِ، فرق حظ چھَنہٕ گژھان کینٛہہ۔ چھِنہٕ یِم قٕصہٕ۔ تیٚلہِ ٲسۍ نہٕ یِم قٕصہٕ۔ یِمَن جایَن نِش گٔژھِتھ گژھِ اِنسان رُت کَرُن، رُت یَژھُن، دِل صاف تھاوُن۔ سٲلِم کینٛہہ چھُ تٔتھۍ منٛز فٲیدٕ۔ تہٕ اللہ تعالیٰ دِیِنو عزت، پروردگار کٔرِنو تۄہہِ تہِ یٲری، اَسہِ تہِ یٲری، عالمِ اِسلامَس یٲری، مُسلمانَن کٔرِنۍ یٲری، خۄدا رسوٗلِ خۄدا تھٲیِن سٲنۍ دِل صاف، رٕژ وَتھ ہٲیِن، رُت چارٕ کٔرِنۍ پرٛٮ۪تھ کٲنٛسہِ، کُلِ اُمتانہِ محمدَس کٔرۍتَن یٲری، ہِندوٗ مُسلمانَس تھٲیتَن صحت سلامت، أسۍ اَمن امان تھٲیتَن، نۄم روٗزتَن رٲضۍ تہٕ رضا، خۄدا روٗزتَن یِمَن، یِم روٗزتَن اَسہِ تہِ رٲضۍ تہٕ رضا۔ باقٕے وَسَلام۔